موج مُمٕژ۔ بوٗز، یہِ مٲر پنٕنۍ موج۔ پنٕنۍ موج۔ أمِس آے، أمِس دِژ نِچی حظ پھٲسۍ، أمِس شوٗر تٔمۍ ہوٚٹ۔ اہن حظ، یہِ حظ اوس ڈرگ ایڈِکٹ۔ بِلکُل سر، أمۍ کوٚر اعتراف تہِ تَتہِ، مےٚ ہسا چھِ 16 ٹیبلِٹ کھٮ۪مٕتۍ۔ آ، یہِ حظ اوس کنٹِنیوٗ آسان، منٛزٕ گٔیاو یہِ ٹھیٖک۔ البتہ یہِ اوس أکِس سۭتۍ کٲم تہِ کران، اوس چلاوان گٲڑۍ۔ راتھ چھَس تٔمۍ چھِٹِنٛگ کٔرمٕژ، دوٚپنَس، "وۄنۍ چھَنہٕ مےٚ تَمہِ آیہِ آز کٲم کینٛہہ۔" تہٕ پَتہٕ گٔے کٲم تہٕ راتھ ژیٖرۍ چھِ یہِ آمُت گَرٕ۔ تہٕ کٔرمٕژ چھَس کٲم، شوٗرمُت چھُس ماجہِ ہوٚٹ۔ تہٕ یہِ حظ بوٗز اَسہِ۔ ناو کیٛاہ اوسُس؟ ناو اوس أمِس شوکت احمد گنایی۔ اہن حظ۔ موج حظ مُمٕژ۔ موج مُمٕژ۔ کوٗر۔ اہن حظ۔ بہٕ حظ چھَس وٲرۍوِ۔ گٔے وۄنۍ ییٖتیٛاہ قتل۔ آز راتس منٛز چھُو تۄہہِ کۄپوارِ پٮ۪ٹھ بارہمولہس تام گٔے زٕ قتل، تِم تہِ دِل دوز تہٕ دِل خراش قتل۔ چاہے سۄ 9 ؤرِش بچی چھےٚ کۄپوارِ یۄس مارنہٕ آیہِ، کہِ مٲر، یہِ مٲر نہٕ حیوانن کِہیٖنۍ، یہِ مٲر شکلہِ چھُس انسان مگر انسٲنیت نِش بے خبر۔ یہِ موج کٔمۍ مٲر؟ سوپرس اندر ییٚمِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل ہۄننہٕ آو چھُ جنت۔ یہِ موج کِتھ پٲٹھۍ مٲر تٔمۍ دٔرِنٛدٕ صفت اولادن؟ ییٚمہِ ساتہٕ انسٲنی اقدارٕے ختم گٔے، انسٲنی وصفٕے ختم گٔے۔ اگر آپ مجھ سے پوچھو گے مولانا، ریزن کیا، وجہ کیا؟ گۄڈٕنیُک وجہ چھُ یِہوٚے، اَسہِ کوٚر دیٖنہٕ نِش دوٗرٮ۪ر اختیار۔ أسۍ گٔے ماڈرنٹی ہٕنٛدِس احاطس منٛز دٲخل، ایڈوانسمنٹس منٛز ییٖتیٛاہ دٲخل، ہم دین سے کٹے، شریعت اسلام سے کٹے، مصطفیٰ کی تعلیم سے اتنے کٹے کہ اَسہِ روٗد نہٕ حقس تہٕ ناحقس درمیان تمیٖزٕے۔ اَسہِ روٗد نہٕ حلالس تہٕ حرامس درمیان تمیٖزٕے۔ تۄہہِ چھا توجہ مےٚ کُن؟ اور بیٛاکھ وجہ، یُس وٕنکیٚنس انکریزنگ ڈرگ ریشو چھُ کٔشیٖرِ منٛز، یُس وٕنکیٚنس زیادٕ بڑان چھُ دۄہ کھۄتہٕ دۄہ ڈرگسن ہُنٛد رجحان، شراب، چرس، ٹیبلٹ، انجیکشن، باقٕے نیل پالشن، باقٕے پالشن ہُنٛد یُس زن وٕنکیٚن نشہٕ چھُ جوانن مسلط گوٚمُت۔ اور یہ ریشو آج جتنا بڑھتا جا رہا ہے، اتنے جرائم بھی ہم دیکھتے ہیں۔ اور یوٚتام نہٕ یِمن جرائمن پٮ۪ٹھ أسۍ روک تھام لبو، یوٚتام نہٕ یِمو ڈرگسو منٛز أسۍ واپس یِمو، أسۍ بناوو پنٕنۍ کٔشیٖر drug free society, drug free state, توٚتام ہٮ۪کو نہٕ أسۍ یِمو جُرمو نِش باز یِتھ کِہیٖنۍ، توٚتام بچو نہٕ یِمو جرائمو نِش کِہیٖنۍ۔ یِم قتل بڑن، یہِ ظُلم بڑِ، یہِ غیر اخلٲقی، غیر انسٲنی حرکات بڑن۔ اور اَمیُک یہِ تہِ چھُ اکھ وجہ یُس ڈرگسن ہُنٛد ریشو بڑیو۔ ییٚلہِ نہٕ مٲلۍ تھٲو نظرِ نیٚچوٗ کتہِ، پتہٕ ییٚمہِ ساتہٕ یہِ پوٗرٕ اتھ منٛز انوالو چھُ آسان گوٚمُت، پتہٕ چھُ آسان وقت گوٚمُت۔ وقت گیا ہوا ہوتا ہے۔ تۄہہِ وٕچھِو آز یُس سوپرُک کیس چھُ، تتھ تہِ چھُ بُنیاد ڈرگس۔ کیٛاہ چھُس؟ عیشمُقام یُس اوترٕ مور موج، مٲرٕن نا؟ تۄہہِ بوٗزوا سُہ کِنہٕ نہ؟ عیشمُقام مٲرٕکھ نا موج کینٛہہ دۄہ برونٛہہ؟ باقین تہِ سیٚدیٛاو پتہٕ تبر ہٮ۪تھ۔ تتھ تہِ اوس وجہ ڈرگس۔ کیٛاہ وجہ؟ یِم چھِ اَسہِ ریسنٹ واقعہ، یِتھَے پٲٹھۍ یِم تہِ واقعات تُہۍ بوٗزِو، میکزِمم واقعاتن چھُ پٔتۍ کِنۍ ریزن کیٛاہ؟ ڈرگس۔ شراب گوٚو عام۔ حتیٰ کہ چھُ کھال کھالٕے کانٛہہ بستی، یۄس بستی اَمہِ شراب نِش چھِ بٔچِتھ۔ اَسہِ چھِ اَمہِ پتہٕ بٔڑۍ دعویٰ دِنۍ۔ بہٕ چھُس تِمن مولوی صٲبن تہِ مُخٲلِف، یِم مولوی صٲب یِتھِس دورس منٛز تہِ صرف فتنن ہٕنٛز تعلیٖم چھِ ممبرن پٮ۪ٹھ دِوان۔ یِم أزکِس دورس منٛز تہِ صرف فتنہٕ پروری لُکن تامتھ واتناوان چھِ، فتنہٕ بازٲری ہُنٛد بازار چھِ گرم کران۔ ییٚمہِ ساتہٕ اَسہِ وٕنکیٚنس ٲس جوانن کونسلنگ ہٕنٛز ضروٗرت، یہِ اوس اَسہِ ڈرگسو منٛز اَنُن واپس۔ کتھ کر سا بڑِ، ڈرگسو منٛز اَنُن، بد اخلٲقی منٛز اَنُن، یہِ حظ یہِ غیر اخلٲقی حرکاتو منٛز اَنُن واپس۔ مولوین اندے نہٕ مسلو مسٲیِل۔ سول سوسایٹی ہٕنٛزن ممبرن اندے نہٕ مسلو مسٲیِل۔ سماج کٮ۪ن اہم ذی شعور لُکن اندے نہٕ مسلو مسٲیِلٕے، یوٚتامَتھ سون سماج ووت تبٲہی ہٕنٛدِس دہانس۔ ہے، تۄہہِ چھا اتھ سۭتۍ اتفاق کِنہٕ نہ؟ یہ بڑھتا جا رہا ہے۔ آز گوٚو صُبحٲے انسان سُنٛد سینٹیمنٹس ہرٹ، انسان سُنٛد ضمیر، اگر ییٚمِس ضمیر آسہِ، سُہ اوس تَمہِ ساتہٕ پٔزۍ پٲٹھۍ وَدنہٕ خٲطرٕ تیار یِم حالات وٕچھِتھ۔ اَکہِ 9 ؤرشہِ بٔچی ہُنٛد قتل، یا بیٚیہِ کیٛاہ أکِس ماجہِ ہُنٛد قتل۔ کوٚت گٔے أسۍ؟ کوٚت گٔے سۄ اِنسٲنیت، یۄس کٔشیٖرِ منٛز اِنسٲنیت ٲس؟ ہوٗنِس تہِ ٲسۍ نہٕ باران کٔنۍ لگاونس۔ پانس ییٚلہِ بتہٕ میوٚنٛڈا کھیٚیہِ کٔشیٖرِ ہُنٛد، اَمہِ پتہٕ اوس نیران ہوٗن تہِ اوسُس برابر یاد آسان۔ اچھا توجہ۔ آز چھُ اَسہِ یِہوٚے بتہٕ نالٮ۪ن منٛز، مٔکرٮ۪ن نالٮ۪ن منٛز، مگر ہوٗنۍ کٔرۍ محروٗم۔ نیٚچی کوٚر پنُن مول محروٗم، پنٕنۍ موج محروٗم۔ نیٚچی کوٚر پنُن اہل و عیال محروٗم۔ لیکن آز چھُ یِہوٚے بتہٕ وۄنۍ یِہوٚے رِزق وۄنۍ ناپاک گٔلین منٛز اَسہِ نظرِ گژھان۔ وَلہٕ میانہِ بایہِ، میانہِ بُزرگہٕ، ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز۔ اگر ژےٚ یِمن تمام جرائمن چھُے تور دیُن، اگر ژےٚ یِمو تمام جرائمو منٛز چھُے نجات حٲصِل کرُن، تیٚلہِ چھُے بُنیادی وجہ یِہوٚے، ژےٚ چھُے اسلامس نزدیٖک گژھُن۔ ماہِ رمضان چھُے بُنیٲدی ہتھیار، یُس ژےٚ اسلامس نزدیٖک نی، یُس ژےٚ خداوندِ کریم سٕنٛدِس دربارس نزدیٖک نی، یُس ژےٚ نی نزدیٖک دربارِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اگر نہٕ ماہِ رمضانس منٛز ژےٚ رضائے خدا حٲصِل گٔے، اگر نہٕ ماہِ رمضانس منٛز ژےٚ رضائے نبی حٲصِل گٔے، تیٚلہِ تھٲیزِ جوانا خیال، تاونا چھُے پیوٚمُت، تیٚلہِ نہٕ ژےٚ 12 رٮ۪تن منٛز وۄنۍ گٔژھی حٲصِل کینٛہہ۔ ییٚلہِ نہٕ ماہِ رمضان کِس نوٗرٕ بٔرِتھ رٮ۪تس اندر ژےٚ رۄبِ کائنات توٚگُے رٲضۍ کرُن، ژےٚ نبی لولاک توٚگُے رٲضۍ کرُن، تیٚلہِ تھٲیزِ خیال، 12 رٮ۪تن منٛز نہ توٚگی ژےٚ رٲضۍ کرُن ذاتِ ذوالجلال حضرت اللہ۔ کیازِ ماہِ رمضان چھُے موسمِ بہار۔ کیٛاہ چھُے؟